بسم اللہ الرحمن الرحیم۔ عزیز طلبہ، اَسہِ چھِ آز پَرٕنۍ بیٚیہِ زٕ قٕسم۔ تذکیٖر تانیث جنس کہِ اعتبار اسمس کٔژ قٕسم چھِ؟ اکھ گوٚو مذکر، بیٚیہِ گوٚو مؤنث۔ مذکر کتھ چھِ أسۍ ونان تہٕ مؤنث کتھ چھِ أسۍ ونان؟ یتھ منٛز نہٕ تانیثٕچ علامت یی لبنہٕ کینٛہہ۔ مؤنثس چھُ کہِ ترٛےٚ علامت، مؤنثس کٔژ علامتہٕ چھِ؟ ترٛےٚ۔ اکھ گوٚو سیوٚدُے تایہِ تانیث، گول تا، تتھ چھِ أسۍ ونان تایہِ تانیث۔ بیٚیہِ گوٚو الفِ ممدوٗدہ۔ مقصوٗرہ، لۄکُٹ الف، جیسے عیسیٰ، موسیٰ۔ الفِ ممدوٗدہ، الفِ ممدوٗدہ، جیسے حمراء، بیضاء۔ سمجھ آوا؟ مذکر چھِ أسۍ ونان یتھ منٛز نہٕ تانیثٕچ کانٛہہ علامت یی لبنہٕ کینٛہہ۔ اَمِچ مثال ہٮ۪کو أسۍ یِتھ پٲٹھۍ تہِ دِتھ، رجل وغیرہ۔ ترٛیٚیو علامتو منٛز گژھِ نہٕ اکھ علامت یتھ منٛز لبنہٕ یِنۍ کینٛہہ۔ اَمہِ پتہٕ چھِ چوٗنٛکہِ اتھ مؤنثس زٕ قٕسم۔ کٔژ قٕسم چھِ؟ زٕ قٕسم۔ اکھ گوٚو مؤنث لفظی، بیٚیہِ گوٚو مؤنث معنوی۔ مؤنث لفظی تہٕ مؤنث معنوی۔ مؤنث لفظی ونان تتھ مؤنثس أسۍ ییٚلہِ لفظس منٛز تانیثٕچ علامت لبنہٕ یی، جیسے فاطمۃ۔ لفظس منٛز ییٚلہِ مؤنثٕچ علامت آسہِ، اتھ چھِ أسۍ ونان مؤنث لفظی۔ ییٚلہِ زن لفظس منٛز بالکل واضح آسہِ تانیثٕچ علامت۔ اور مؤنث معنوی چھِ ونان ییٚلہِ زن مؤنث یِمو ترٛیٚیو منٛز آسہِ اکھ علامت، مگر سۄ آسہِ پوشیدٕ، سۄ آسہِ مقدر۔ مقدر مطلب گوٚو پوشیدٕ آسہِ۔ جیسے شمسُن یُس زن چھُ، اصلی چھُ شمسۃ۔ سمجھ آوا؟ اتھ چھِ أسۍ ونان مؤنث معنوی۔ مؤنث لفظی تہٕ مؤنث معنوی آسہِ تۄہہِ سمجھ آمُت۔ چونکہ یُس یہِ مؤنث لفظی چھُ، اتھ چھِ أسۍ دوٚیِم ناو ونان مؤنث قیاسی۔ مؤنث قیاسی، سُہ مؤنث یُس زن عقلہِ سۭتۍ پرٛزناونہٕ چھُ یِوان، مؤنث قیاسی۔ اور یُس زن مؤنث معنوی چھُ، اتھ چھِ أسۍ ونان دوٚیِم ناو مؤنث سماعی، یعنی یُس بوٗزمُت اَسہِ آسہِ، یہِ چھُ مؤنث۔ کتھ آیوٕ تۄہہِ سمجھس؟ اور امہِ پتہٕ چھِ ذات کہِ اعتبار اتھ مؤنثس زٕ قٕسم۔ کٔژ قٕسم؟ زٕ قٕسم۔ اکھ گوٚو مؤنث حقیقی، بیٛاکھ گوٚو مؤنث غیر حقیقی۔ مؤنث حقیقی، مؤنث حقیقی۔ مؤنث حقیقی کتھ چھِ أسۍ ونان؟ سُہ مؤنث یتھ زن مقابلس منٛز نر جاندار آسہِ۔ نر آسہِ کیٛاہ؟ جاندار۔ مثال کے طور پر أسۍ نِمو وۄنۍ ییٚتھس امرأۃ۔ امرأۃ۔ اتھ امرأتنس یُس زن ہورٕ واپس اَمِچ یُس زن ونان چھِ أسۍ جاندار نر، مطلب حساب گوٚو یہِ کہِ اتھ امرأتنس یُس زن ہُمہِ سایڈٕ مذکر چھُ، سُہ چھُ یِوان جاندار رجل۔ رجل۔ کتھ آیہِ سمجھس؟ یا یِتھے پٲٹھۍ اگر أسۍ لیکھو ناقۃ، ناقتنس گژھِ سیوٚدُے جمل۔ ناقۃ چھِ أسۍ ونان اوٗنٹنہِ۔ ییٚلہِ زن نر جاندار آسہِ، اتھ مؤنثس چھِ أسۍ ونان مؤنث حقیقی۔ سمجھ آوا؟ مؤنث لفظی کتھ چھِ أسۍ ونان؟ دوٚیِم مؤنث گوٚو مؤنث لفظی۔ مؤنث لفظی۔ مؤنث لفظی چھِ أسۍ تتھ مؤنثس ونان یتھ منٛز نہٕ نر جاندار آسہِ کینٛہہ۔ سمجھ آوا؟ سُہ آسہِ بے جان۔ سُہ آسہِ کیٛاہ؟ بے جان۔ مثال کے طور پر أسۍ نِمو ییٚتھس ظلمۃ۔ ظلمۃ گٔے تاریٖکی۔ یُس زَن أسۍ تاریٖکی وٕچھان چھِ ہُمہِ سایڈٕ مُذکر، اَتھ چھُنہٕ کٕہٕنۍ سُہ یِوان یُس زَن اَتھ ییٚمہِ سایڈٕ مُذکر آسہِ ہے۔ سمجھ آوا؟ یہِ چھُ سیوٚدُے ڈایریکٹ مُوَنثٕے۔ یِم چھِ تھاوٕنۍ خاص خیال یِمَن چیٖزَن ہُنٛد۔ اَمہِ پَتہٕ چھُ اَسہِ وٕچھُن کُس کُس چھِ أسۍ تصوُر کران، یہِ ہسا چھُ مُوَنث۔ گۄڈٕنیُک اکھ چھُ یِمو منٛز، شاباش، تمام عورتوں کے نام، عورتوں کے، تمام کورٮ۪ن ہٕنٛدۍ یا یُس زَن زنان مٔنٛڈۍ چھِ، یِہِنٛدۍ ناو یُس زَن چھِ، یِم چھِ أسۍ مُوَنث تصوُر کران۔ یا یِم زَن مُوَنثن ہٕنٛدۍ ناو چھِ، اسمائے مُوَنث، تِم تہِ چھِ أسۍ تصوُر کران، یِم ہسا چھِ کیٛاہ؟ مُوَنث یِوان۔ تِم اسم یِم زَن مُوَنثہٕ خٲطرٕ خاص استعمال چھِ یِوان کرنہٕ۔ اور بیٚیہِ چھِ مُلُک ٲسۍتن، شہر ٲسۍتن، قبیلہٕ ٲسۍتن وغیرہ، یِم تہِ چھِ أسۍ تصوُر کران، یہِ ہسا چھُ مُوَنث، یہِ ہسا چھُ مُوَنث۔ سمجھ آو اوٚتتھ تامَتھ؟ اور بیٚیہِ چھِ تِم اِنسان سٕنٛدۍ اعضا یِم زَن ڈبل ڈبل آسن۔ اِنسان سٕنٛدۍ اعضا یِم زَن کیٛاہ آسن؟ ڈبل ڈبل آسن، تِم ہسا چھِ أسۍ تصوُر کران، یِم ہسا چھِ کیٛاہ؟ مُوَنث۔ مثال کے طور پر أچھ زٕ چھِ، یِم چھِ ڈبل، یِم تہِ گٔے مُوَنث۔ سمجھ آوا؟ یِتھے پٲٹھۍ یِم چھِ تمام یِوان أسۍ تصوُرس منٛز کران، یِم ہسا چھِ مُوَنث۔ سوائے نہٕ کینٛہہ۔ اکھ گوٚو صُدغُن۔ صُدغُن۔ یُس زَن صُدغُن لفظ چھُ، یہِ چھِنہٕ أسۍ تصوُر کران، یہِ ہسا چھُ مُوَنث کینٛہہ، بلکہِ أسۍ چھِ دَپان، یہِ ہسا گوٚو کیٛاہ؟ مُذکر۔ صُدغُن چھِ أسۍ وَنان کَنہٕ پٔٹی، کَنہٕ پھیٚژِ۔ کَنہٕ پھیٚژِ، ہاں؟ یہِ چھُ گۄڈٕنیُک اکھ۔ دوٚیِم اکھ چھُ مِرفقُن۔ مِرفقُن۔ مِرفقُن گٔے کہنی۔ سمجھ آوا؟ یَتھ أسۍ وَنان چھِ یہِ ایلبو۔ سمجھ آوا؟ گٔے زٕ۔ اور ترٛیٚیِم یُس زَن تصوُر أسۍ کران چھِ مُوَنث، سُہ گوٚو حاجبُن۔ حاجبُن گٔے بُمہٕ۔ حاجبُن۔ سمجھ آوا؟ اور ژوٗرِم یُس زَن أسۍ تصوُر کران چھِ، سُہ گوٚو خدُن۔ گال۔ یِم چھِ أسۍ تصوُر کران، یِم ہسا گٔے مُوَنث۔ یِم ہسا چھِ تصوُر أسۍ کران، یِم زٕ مُذکر، یِمو ورٲے یِم چھِ، تِم چھِ أسۍ مُوَنث کران، یہِ مُوَنث کران تصوُر۔ گۄڈٕنِکی کرٕ بہٕ بیٚیہِ اَکہِ لَٹہِ رِپیٖٹ، اسمس کٔرۍ أسۍ آز زٕ قٕسم بیٚیہِ، مُذکر تہٕ مُوَنث۔ مُذکر کَتھ چھِ وَنان تہٕ مُوَنث کَتھ چھِ وَنان؟ مُذکر چھِ وَنان یَتھ نہٕ تانیث کیو ترٛیٚیو علامتو منٛز کٕہٕنۍ تہِ علامت آسہِ۔ تانیثٕکۍ علامت چھِ تایہِ تانیث، گول تا، الفِ مقصوٗرہ، عیٖسیٰ، موسیٰ، یُس یہِ لۄکُٹ الف چھُ۔ الفِ ممدوٗدہ، یُس یہِ بوٚڑ الف چھُ، یہِ چھُ تصوُر کران أسۍ یِمو ترٛیٚیو ساینو منٛز اگر اکھ تہِ ساین لبنہٕ یی لفظس منٛز، سُہ ہسا چھُ مُوَنث۔ اتھ مُوَنثس چھِ أسۍ کران زٕ قٕسم، اکھ گوٚو مُوَنثِ لفظی، بیٛاکھ گوٚو مُوَنثِ معنوی۔ یتھ چھِ أسۍ دوٚیِم ناو تھاوان مُوَنثِ قیاسی، مُوَنثِ لفظیَس ونان مُوَنثِ قیاسی، مُوَنثِ معنویَس ونان مُوَنثِ سماعی۔ مُوَنثِ لفظی کتھ چھِ أسۍ ونان یا مُوَنثِ قیاسی کتھ چھِ أسۍ ونان؟ سُہ لفظ ییٚلہِ زن سیوٚدُے آسہِ لفظس منٛزٕے مُوَنثٕچ علامت، عقلہِ سۭتۍ پرٛزناوہون أسۍ، یہِ ہسا چھُ مُوَنث۔ مُوَنثِ معنوی ونان أسۍ تتھ مُوَنثس یتھ منٛز نہٕ لفظی علامت آسہِ موجود کینٛہہ۔ سمجھ آیہِ کتھ اوٚتام؟ امہِ پتہٕ اتھ مُوَنثس چھِ چوٗنٛکہِ وۄنۍ زٕ قٕسم بیٚیہِ، اکھ گوٚو حقیٖقی، بیٚیہِ گوٚو مُوَنثِ لفظی۔ مُوَنثِ حقیٖقی چھِ أسۍ تتھ مُوَنثس ونان یتھ زن نر آسہِ جاندار اورٕ، یعنی یُس امیُک مُذکر آسہِ سُہ گژھِ آسُن اورٕ جاندار۔ مثال کے طور پر امرأتٌ نِمو أسۍ، اکھ عورت نِمہون أسۍ، أمِس عورت چھِ آسان اورٕ، یُس زن مُذکر چھُ آسان سُہ چھُ آسان مرد، مرد چھُ آسان جاندار، لہذا چھِ أسۍ تصور کران یہِ ہسا گوٚو مُوَنثِ حقیٖقی۔ اور یا دوٚیِم مثال چھِ اَسہِ ناقةٌ، ناقةٌ مطلب گٔے اوٗنٹِنۍ، اَمیُک یُس زَن جاندار اورٕ واپس نر چھُ، سُہ گوٚو جملٌ، جمل مطلب گوٚو اوٗنٹ۔ اَمہِ پَتہٕ چھُ مُوَنثِ لفظی، مُوَنثِ لفظی چھِ أسۍ تَتھ مُوَنثَس وَنان یَتھ نہٕ نر جاندار آسہِ اورٕ واپس۔ مثال کے طور پر ظلمةٌ، ظلمةٌ گٔے تاریٖکی، سبورةٌ، سبورةٌ گوٚو بورڈ، یِتھَے پٲٹھۍ حقیبةٌ، حقیبةٌ گٔے بیگ، حقیبةٌ گوٚو بیگ، سمجھ آیہِ یِم کَتھ؟ یعنی یِمَن چھُنہٕ نر آسان اورٕ جاندار کینٛہہ، یِمَن چھِ وَنان أسۍ مُوَنثِ لفظی۔ اَمہِ پَتہٕ چھِ أسۍ تصوُر خاص طور پر یہِ تھاوُن کہِ کٕمَن چھِ أسۍ وَنان یِم ہسا گٔے مُوَنث۔ یِم زَن عورتَن ہٕنٛدِ خٲطرٕ خاص ناو چھِ آسان آمٕتۍ تھاونہٕ، تہٕ تِم تہِ چھِ أسۍ مُوَنث تصوُر کران۔ یا خواتیٖنَن ہٕنٛدۍ ناو یِم زَن چھِ، یِم تہِ چھِ أسۍ مُوَنث تصوُر کران۔ دوٚیِم، مُلک چھُ یا شہر چھُ یا قبیٖلہٕ چھُ یا یَتھ أسۍ وَنان چھِ قوم چھُ، اَمیُک یُس زَن ناو چھُ، یہِ تہِ چھِ أسۍ مُوَنثَس منٛز تصوُر کران۔ اَمہِ پتہٕ چھِ اِنسانَس منٛز یِم زَن اعضا چھِ ڈبل ڈبل، تِم ہسا چھِ سٲری مؤنث، سوائے نہٕ یِمو دۄیو ژورو ورٲے۔ اکھ گوٚو صدغُن، صدغُن چھِ أسۍ وَنان سیوٚدُے کَنہٕ پٔٹی، یعنی کَنہٕ پھٮ۪ژ، یُس زَن چھُ یہِ کہِ یہِ چھِ أسۍ تصور کران، یہِ ہسا چھُ مذکر، مؤنث نہٕ کینٛہہ۔ مرفقُن، مرفقُن گٔے کہِ کہنی، یہِ تہِ چھِنہٕ أسۍ تصور کران مؤنث کینٛہہ، یہِ چھِ أسۍ دَپان یہِ ہسا گٔے مذکر۔ حاجبُن یُس زَن چھُ یہِ کینٛہہ بُم یِم زَن چھِ، یِم تہِ چھِ تصور کران مذکرس منٛز۔ خدُن، خدُن گٔے یِم گال یُس زَن چھِ، یِم تہِ چھِ تصور کران مذکرس منٛز۔ لہذا فکرِ آسہِ تۄہہِ توٚرمُت مذکر تہٕ مؤنث، یہِ چھِ اَمِچ ڈِٹیل اِنفارمیشن، تۄہہِ آسہِ بالکل سمجھ آمُت مذکر تہٕ مؤنث، کُس لفظ ہٮ۪کو أسۍ وۄنۍ ؤنِتھ مذکر، کُس ہٮ۪کو ؤنِتھ أسۍ وۄنۍ مؤنث۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔